بسم الله الرحمن الرحيم. Dear students, السلام عليكم. As you know, I am Nasir Ahmad Wani. Today our class is 8th, subject science, 29th of May 2021. Today we are going through a topic that's called physical properties. Physical properties of metals. Metals کی جو فزیکل پراپرٹیز ہوتی ہیں، وہ آج ہمیں پڑھنا ہے۔ فزیکل مینز جسمانی، وہ اس میں آتا ہے اپیئرنس وغیرہ وغیرہ، ان کو میں آگے بتاؤں گا کیا کیا ہے وہ۔ فرسٹ آف آل، جو میٹلز ہوتے ہیں، they are hard. Metals, they are hard. یِم چھِ دٔرۍ آسان۔ تُہۍ وٕچھِو، فار ایگزامپل، یہِ چھِ پٮ۪ن، ٹھیٖک چھا سا؟ مارکر چھِ یہِ۔ اگر بہٕ یَتھ زور کَرٕ، بہٕ ہٮ۪کَن یہِ آرام سان پھٕٹرٲیِتھ۔ There is no doubt that I can't break it. یہِ ہٮ۪کَن بہٕ پھٕٹرٲیِتھ۔ آ، اگر مےٚ پرٛٮ۪س تہِ یَتھ پیٚیہِ کَرُن، بہٕ ہٮ۪کَن یہِ پھٕٹرٲیِتھ۔ اگر وۄنۍ یِژٕے آسہِ، لوٗر تہِ آسہِ، وُڈٕن آسہِ، ٹھیٖک چھا سا؟ سُہ تہِ ہٮ۪کَن، وُڈٕن پیٖس تہِ ہٮ۪کَن بہٕ پھٕٹرٲیِتھ۔ وۄنۍ اگر بہٕ، یہِ چھِ اَکھ آیرن نیل اَکھ، آیرن نیل اَکھ چھِ یہِ۔ یہِ چھُ کوٗتاہ زُوِل چھُ یہِ۔ بہٕ اگر واریاہ انتہٲیی زیادٕ کوٗشِش تہِ کَرٕ، یہِ ہٮ۪کَن نہٕ بہٕ پھٕٹرٲیِتھ کِہیٖنۍ۔ بیٛاکھ تہِ نِمَن بہٕ، ٹھیٖک چھا سا؟ یہِ تہِ چھُ شِستٕروٗ، ٹھیٖک چھا سا؟ It is made up of iron. بہٕ اگر یَتھ پٮ۪ٹھ تہِ کوٗشِش کَرٕ، یہِ ہٮ۪کَن نہٕ بہٕ پھٕٹرٲیِتھ کِہیٖنۍ۔ I can't never break it with my hands. امہِ کتھِ سۭتۍ، یِمو چیٖزو سۭتۍ توٚر اَسہِ یہِ فِکرِ کہِ metals are hard. Metals are hard. Metals ہسا چھِ دٔرۍ آسان۔ میٹلز ہسا چھِ دٔرۍ آسان۔ بیٛاکھ چیٖز چھُ، یہِ اوس گۄڈٕنِچ کَتھ، metals are hard. Second thing is, metals are lustrous. یِم میٹلز ہسا چھِ، تِم ہسا چھِ لسٹرس آسان۔ What does lustrous means? یعنی they have luster. Luster. Luster means shine. They have shine. They have shine. یِم چھِ شاینی آسان۔ کیٛاہ چھِ یِم؟ شاینی آسان۔ یہِ چھِ مےٚ نِش میٹل، یَتھ چھِنہٕ مگر شاینہ پاینہ کِہیٖنۍ۔ یَتھ چھِنہٕ شاینہ واینہ کِہیٖنۍ۔ تیٚلہِ کِتھ پٲٹھۍ لَگہِ مےٚ پَے یہِ چھا میٹل کِنہٕ یہِ چھِ نان میٹل؟ دَرِ سۭتۍ لوٚگ مےٚ پَے یہِ چھِ میٹل۔ ٹھیٖک چھا سا؟ وٕچھ بہٕ بیٚکہِ چیٖزٕ سۭتۍ، اَمہِ چہِ اَتھ منٛز چھا چمک موٗجوٗد کِنہٕ نہٕ؟ اَمہِ خٲطرٕ نِمہٕ بہٕ اَکھ سینڈ پیپر۔ کیٛاہ نِمہٕ بہٕ؟ Sand paper. ٹھیٖک چھا سا؟ یہِ آسِوٕ تۄہہِ وٕچھمُت۔ ٹھیٖک چھا سا؟ یہِ چھِ سٲنۍ یِم چھان وان آسان چھِ، تِم چھِ استعمال کران۔ لٔکٕر آسہِ کھُردُرا، تَتھ چھِ تِم یِتھ پٲٹھۍ گَکھٕر دِوان دارٮ۪ن دروازَن۔ تہٕ اَمہِ سۭتۍ چھُ سُہ پٕلین گژھان، اَتھ چھِ وَنان سینڈ پیپر۔ ٹھیٖک چھا سا؟ یہِ نِمَن بہٕ، بہٕ دِمہٕ یَتھ پٮ۪ٹھ گَکھٕر۔ وٕچھِو سا، مےٚ دِژ یَتھ پٮ۪ٹھ گَکھٕر، بِلکُل اَتھ گٔے شاین پٲدٕ۔ اگر تۄہہِ بوزنہٕ آسہِ یِوان اَمہِ مٔنٛزۍ، ویٖڈیو مٔنٛزۍ، ٹھیٖک چھا سا؟ اَمہِ پَتہٕ نِمہٕ بہٕ بیٛاکھ چیٖز، یہِ چھُ اَکھ ایلمونِیَم وایَر اَکھ، مِس تار چھِ یہِ، ٹھیٖک چھا سا؟ اَتھ تہِ دِمہٕ بہٕ شاین، اَتھ تہِ دِمہٕ بہٕ یِتھ پٲٹھۍ گَکھٕر۔ گۄڈٕنٮ۪تھ وٕچھِو تُہۍ ییٚمیُک کَلَر، ٹھیٖک چھا سا؟ یَتھ چھِنہٕ چمک کِہیٖنۍ، مگر ییٚلہِ مےٚ اَتھ ییٚمہِ سایڈٕ گَکھٕر دِژ، بِلکُل یَتھ چھِ چمک، یہِ لوٚگ چمکٕنہِ، یہِ لوٚگ چمکٕنہِ۔ بیٛاکھ چیٖز تہِ چھِ، بہٕ ہٮ۪کَن یہِ کٹ کٔرِتھ۔ کٹ کرنہٕ سۭتۍ لگہِ مےٚ پَے یہِ کیٛاہ چھُ أنٛدرٕ، یہِ چھا چمکیلا کِنہٕ یہِ چھُنہٕ چمکیلا کِہیٖنۍ۔ بِلکُل، ییٚلہِ مےٚ یہِ ژوٚٹ، بہٕ کَرٕ تۄہہِ یہِ ہاونٕچ کوٗشِش۔ بہٕ نِمہٕ یہِ تھوڑا نزدیٖک پَہنَس۔ تُہۍ وٕچھِو، یہِ لوٚگ چمکٕنہِ، یہِ لوٚگ چمکٕنہِ۔ اَمیُک مطلب گوٚو، یِم میٹلز آسان چھِ، they are lustrous. Metals are lustrous. یِمَن منٛز چھِ لسٹر آسان، یِمَن منٛز چھِ شاین موٗجوٗد آسان۔ Third thing is, third physical properties of metal. It is the third physical property. That is, they are malleable. Malleability. Malleability is that property of metals by which they can be drawn into sheets. What is malleability? Malleability ہسا چھِ سُہ خٲصیت میٹلن ہٕنٛز، ییٚمہِ سۭتۍ تِم شیٖٹن منٛز تبدیٖل کرنہٕ یِن۔ لٔکٕر، أسۍ نِمو لٔکرِ پیٖس، لٔکرِ پیٖسَس پٮ۪ٹھ یِیا بناونہٕ اکھ بوٚڑ پیٖس؟ مطلب، لٔکرِ پیٖس یِیا شیرنہٕ؟ اَتھ یِیا، یہِ یِیا کھلراونہٕ؟ یہِ یی نہٕ کھلراونہٕ کِہیٖنۍ، اَتھ یی نہٕ شیٖٹ بناونہٕ کِہیٖنۍ۔ تابحال اگر أسۍ نِمو، أسۍ نِمو یِہوٚے آیرن، ٹھیٖک چھا سا؟ اگر أسۍ یہِ نارَس منٛز ترٛاوون، نارَس منٛز ترٛٲوِتھ دَگون أسۍ یہِ، یِتھ پٲٹھۍ کھار دَگان چھِ، بالکل یہِ گژھِ کٲم، یہِ یی شیرنہٕ، یہِ یی شیرنہٕ، اَتھ بَنہِ شیٖٹ، اَتھ بَنہِ شیٖٹ۔ اَمیُک مطلب گوٚو، یِم میٹلز آسان چھِ، they are malleable, they are malleable. Malleable کیٛاہ گوٚو؟ یِم ہسا چھِ شیٖٹن منٛز تبدیٖل گٔژھِتھ ہٮ۪کان۔ So, metals, they have malleability, they have malleability. Fourth thing is that they are ductile. Ductile. Ductile کیٛاہ گوٚو؟ Ductile is the property of metals by which they can be drawn into wires. Malleability اَتھ تھاوٕ بہٕ لیکھِتھ drawn into sheets، تاکہِ تۄہہِ روزِ یاد۔ Drawn into sheets. Metals ہسا گژھن شیٖٹن منٛز تبدیٖل۔ ڈکٹایل، اَتھ کیٛاہ لیکھٕ بہٕ؟ Drawn into wires. یعنی ڈکٹِلِٹی ہسا چھِ میٹلن ہٕنٛز سُہ خٲصیت، ییٚمہِ سۭتۍ ہسا یِمن پٮ۪ٹھ بجلی تار چھِ بناونہٕ یِوان۔ یہِ چھِ مےٚ نِش بجلی تار اکھ، بجلی وایَر اکھ، ٹھیٖک چھا سا؟ تُہۍ وٕچھِو، یَتھ منٛز چھُ یہِ میٹل بَرنہٕ آمُت۔ کیٛاہ چھُ آمُت؟ یہِ میٹل بَرنہٕ آمُت۔ یہِ میٹل آسہِ اکھ، تُہۍ مٲنۍتو، اکھ پَلہ اکھ آسہِ، یہِ آو گرماونہٕ، کارنہٕ آو یہِ، ٹھیٖک چھا سا؟ اَمہِ پٮ۪ٹھ آیہِ پَتہٕ یِم تارٕ بَناونہٕ، ٹھیٖک چھا سا؟ میٹلن ہٕنٛز سُہ خٲصیت، میٹلن ہٕنٛز یہِ خٲصیت کہِ ییٚمہِ سۭتۍ یِمو پٮ۪ٹھ تارٕ آیہِ بَناونہٕ، وایٲرٕس آیہِ بَناونہٕ۔ اَتھ خٲصیت ہسا چھِ وَنان، یہِ ہسا گٔے ڈکٹِلِٹی۔ کیٛاہ گٔے؟ Ductility. That means they are ductile. اچھا، بیٛاکھ خٲصیت ہسا چھِ پٲنٛژِم، they are sonorous. Sonorous. Sonorous means they produce sound. Produce sound. یِم ہسا چھِ آواز پٲدٕ کران۔ کیٛاہ چھِ یِم؟ آواز پٲدٕ کران۔ نُن چھُ، اگر تُہۍ بنٛگ ترٛٲیِو نا پتھر، ٹھیٖک چھا سا، سِمٹَس پٮ۪ٹھ ترٛٲیِو، اَتہِ کیٛاہ نیرِ؟ آواز۔ تابحال اگر أسۍ پلاسٹِکُک چیٖز دِمو دٲرِتھ، تَتہِ تہِ نیرِ آواز، مگر بالکل کم، سۄ آسہِ کم آواز۔ مگر وۄنۍ اگر أسۍ پلیٹ دِمو دٲرِتھ یا چمچہٕ دِمو دٲرِتھ، تَتہِ چھِ نیران واریاہ بٔڑ آواز۔ تُہۍ وٕچھِو۔ Metals produce sound. Metals produce sound on beating. یعنی ییٚلہِ یِمن أسۍ ٹاس دِوان چھِ، یِم چھِ آواز پٲدٕ کران۔ أہنٛز یہِ خٲصیت، اَتھ چھِ وَنان، یہِ ہسا گٔے سونارس۔ اس کے برعکس اگر بہٕ، یہِ چھِ پلاسٹِک چہِ زٕ وِکٹہٕ زٕ، اگر بہٕ یِمَن دۄن پانہٕ ؤنۍ ٹاس دِوان چھُس، یِمَن چھِنہٕ سۄ آواز، بَجنٕچ آواز چھِنہٕ یِمَن نیران کِہیٖنۍ۔ آواز چھِ یِمو منٛز نیران، حقیٖقت چھِ یہِ، آواز چھِ یِمو منٛز نیران، مگر بَجنٕچ آواز چھِنہٕ نیران کِہیٖنۍ۔ یعنی یِم چھِنہٕ سُہ، یِہٕنٛز سۄ آواز چھِنہٕ گوٗنٛجان کِہیٖنۍ۔ یِہٕنٛز آواز چھِنہٕ گوٗنٛجان کِہیٖنۍ۔ اَمیُک مطلب گوٚو، میٹلز ہسا چھِ، they are sonorous, they produce sound, they produce sound. And sixth property of metals is they are good conductors. They are good conductors of heat and electricity. یِم میٹلز آسان چھِ، یِم ہسا چھِ گُڈ کنڈکٹر آسان، جان پکناون وٲلۍ، اصل پکناون وٲلۍ۔ کیٛاہ چھِ پکناوان؟ یِم ہسا چھِ پکناوان، اکھ چھُ یِم پانس مٔنٛزۍ پکناوان بجلی۔ کیٛاہ چھِ پکناوان؟ یِم چھِ پانس مٔنٛزۍ پکناوان بجلی۔ اگر یہِ وایَر آسہِ پاورس سۭتۍ کنیکٹ کٔرِتھ، یہِ اوسُے نہٕ مُمکِن کہِ بہٕ ہٮ۪کہٕ ہا یورٕ کَنۍ یَتھ بیٚکِس اَندَس تھَپھ کٔرِتھ۔ بہٕ ہٮ۪کہٕ ہا نہٕ یَتھ ییٚمہِ سایڈٕ تھَپھ کٔرِتھ کِہیٖنۍ، اگر یہِ یورٕ کَنۍ کنیکٹ کٔرِتھ آسہِ ہے۔ وٕنکیٚنَس چھُنہٕ یہِ کنیکٹ کٔرِتھ کِہیٖنۍ، لہذا کٔرِتھ چھِنہٕ یَتھ منٛز بجلی موٗجوٗد کِہیٖنۍ۔ وۄنۍ اگر یہِ یورٕ کَنۍ آسہِ ہے بجلی سۭتۍ کنیکٹ کٔرِتھ، تیٚلہِ ہٮ۪کہٕ ہا نہٕ بہٕ ییٚمہِ اَندٕ یَتھ تھَپھ کٔرِتھ کِہیٖنۍ۔ یہِ دِیہِ ہے مےٚ گرٛین، بہٕ ہٮ۪کہٕ ہا پاورَس لٔگِتھ۔ اَمیُک مطلب گوٚو، یِم ہسا میٹلز یِم آسان چھِ، they are good conductors of electricity، یِمو مٔنٛزۍ چھِ بجلی اصل پٲٹھۍ پکان۔ تابحال یہِ کیٛازِ چھِ یَتھ پٮ۪ٹھ یہِ ربر کھٲلِتھ؟ ربر کیٛازِ چھِ یَتھ پٮ۪ٹھ کھٲلِتھ؟ یُس یہِ ربر چھُ، یہِ چھُ نان میٹل۔ ربر چھِ نان میٹل۔ یہِ چھُنہٕ پانس منٛز بجلی دِوان پکنہٕ کِہیٖنۍ۔ یہِ چھُکھ تَوَے یَتھ پٮ۪ٹھ وَلنہٕ آمُت، یہِ چھُ تَوَے یَتھ پٮ۪ٹھ وَلنہٕ آمُت، تاکہِ اَسہِ لَگہِ نہٕ کرنٹ کِہیٖنۍ۔ نَتہٕ پیٚیہِ ہے، نَتہٕ اگر اَسہِ اَتھ تھپھ لَجے، أسۍ لَگہٕ ہاو پاورَس۔ ٹھیٖک چھا سا؟ اگر بجلی تار کُنہِ جایہِ ننٛگہٕ آسہِ، کیٛاہ آسہِ؟ یہِ آسہِ کُنہِ جایہِ ژھیٚنمٕژ، پَتہٕ اگر أسۍ اچانک تَتھ تھپھ کَرو، أسۍ لَگو پاورَس۔ لہذا کٔرِتھ چھُ یِمو یہِ اِنسانَن بَچاونہٕ خٲطرٕ، اِنسان، جانوَر، حیوان بَچاونہٕ خٲطرٕ ہسا چھُ یِمو یَتھ پٮ۪ٹھ اَکھ کوٹِنٛگ کٔرمٕژ، ربر کوٹِنٛگ کٔرمٕژ۔ یہِ چھِ ربر کوٹِنٛگ یُس چھِ، یہِ چھِ نان میٹل آسان۔ کیٛاہ چھِ آسان؟ Non metal. یہِ چھِنہٕ پانَس منٛز بجلی دِوان پَکنہٕ کِہیٖنۍ، لہذا کٔرِتھ ہٮ۪کو أسۍ یَتھ، اگر یہِ بجلی سۭتۍ کنیکٹ کٔرِتھ تہِ آسہِ، اَسہِ کَڑِ نہٕ یہِ تِتھ پٲٹھۍ کِہیٖنۍ۔ ٹھیٖک چھا سا؟ Metals are good conductors of heat. اوٚتام وَنیٛاو مےٚ، یِم ہسا چھِ، الیکٹرکسٹی ہسا چھِ یِمو مٔنٛزۍ اَصٕل پٲٹھۍ پَکان۔ مگر تۄہہِ گژھِ یہِ تہِ پَے آسُن کہِ یِم ہسا میٹلز آسان چھِ، they are good conductors of heat also. یِم ہسا چھِ ہیٖٹ پانَس مٔنٛزۍ پَکناوان۔ فار ایگزامپل، بہٕ تھاوَن یہِ اَنٛد، یہِ سایڈ تھاوَن بہٕ گیسَس پٮ۪ٹھ یا شمعس پٮ۪ٹھ، ٹھیٖک چھا سا؟ دَزوٕنِس شمعس پٮ۪ٹھ، دَزوٕنِس گیسَس پٮ۪ٹھ تھاوَن بہٕ یہِ، ٹھیٖک چھا سا؟ بہٕ ہٮ۪کا ییٚمہِ سایڈٕ یَتھ تھپھ کٔرِتھ؟ یہِ چھُنہٕ مُمکِن کِہیٖنۍ، بہٕ کیٛاہ کَرٕ، بہٕ کیٛاہ ہٮ۪کہٕ ییٚمہِ سایڈٕ تھپھ کٔرِتھ؟ اگر بہٕ یَتھ تھپھ کَرٕ، مےٚ لَگہِ توٚت، مےٚ دَزِ اَتھٕ، مےٚ دَزِ اَتھٕ۔ اَمیُک مطلب گوٚو، یہِ ہیٖٹ چھِ ییٚمہِ مٔنٛزۍ کنڈکٹ گژھان، یہِ ہیٖٹ چھِ ییٚمہِ مٔنٛزۍ کنڈکٹ گژھان، یہِ چھِ یوکُن یوکُن پَکان۔ مےٚ چھُ یاد، اَسہِ چھِ کَتھ تام کلاسَس منٛز پَریٛاو اَسہِ، اَسہِ نِیاو اَکھ میٹل چیٖز اَکھ نِیاو، اَکھ میٹلِک راڈ اَکھ نِیے اَسہِ، تَتھ لاجے اَسہِ موم، تَتھ ترٛایہِ اَسہِ موم کترٕ، دوٗر دوٗر ترٛایہِ موم کترٕ۔ تِمن موم کترن منٛز تھایے اَسہِ کِلۍ لٲگِتھ، لۄکٕٹۍ تھایے پیٖٹۍ کِلۍ لٲگِتھ۔ تِم تھٲے اَسہِ یِتھ پٲٹھۍ الٲنٛتۍ۔ اَکہِ سایڈٕ زول اَسہِ دَزوُن شمع تھووہَس، ٹھیٖک چھا سا؟ کینٛہہ کال پتہٕ گۄڈٕنٮ۪تھ پیوٚو یہِ گۄڈٕنیُک کیُل ؤسِتھ، تَمہِ پتہٕ گوٚو بیٚیہِ کینٛہہ ٹایم پیوٚو دوٚیِم کیُل ؤسِتھ، تَمہِ پتہٕ پیوٚو ترٛیٚیِم کیُل ؤسِتھ، ٹھیٖک چھا سا؟ یِتھَے پٲٹھۍ پیوٚو ژوٗرِم کیُل ؤسِتھ۔ یعنی اَمہِ سۭتۍ توٚر اَسہِ یہِ فِکرِ کہِ یہِ یُس یہِ میٹل چھُ، یہِ چھُ پانَس منٛز گرمی پکناوان۔ گرمی دِژ اَسہِ ییٚمہِ سایڈٕ، یہِ وٲژ ہَنہِ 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 یَتھ اَندَس۔ تابحال اگر أسۍ یہِ پلاسٹک، یہِ چھُ پلاسٹک، ٹھیٖک چھا سا؟ اگر أسۍ یہِ زالو نا ییٚمہِ سایڈٕ، ییٚمہِ سایڈٕ اگر أسۍ یہِ زالون، یہِ چھُنہٕ مُمکِن کینٛہہ کہِ یہِ کیٛاہ واتہِ یہِ گرمی یَپٲرۍ، یہِ گرمی واتہِ نہٕ یَپٲرۍ کِہیٖنۍ۔ اَمیُک مطلب گوٚو، یِم نان میٹلز آسان چھِ، تِم چھِنہٕ پانَس منٛز گرمی تہٕ بجلی پکناوان کِہیٖنۍ، مگر یِم میٹلز آسان چھِ، they are good conductors of heat and electricity. سو آج کے لیے اتنا ہی، آج کے لیے آپ اتنا ہی یاد رکھیں گے۔ آج ہم نے پڑھا ہے فزیکل پراپرٹیز آف میٹلز۔ میٹلن منٛز کُس کُس خٲصیت چھِ آسان، ٹھیٖک چھا سا؟ They are hard، یِم ہسا چھِ دٔرۍ آسان۔ They are lustrous، یِمن ہسا چھِ شاین آسان۔ They have got malleability، یعنی یِمو پٮ۪ٹھ ہٮ۪کو أسۍ شیٖٹ بنٲیِتھ، ٹھیٖک چھا سا؟ They have ductility، they have got ductility۔ ڈکٹِلِٹیُک مطلب کیٛاہ گوٚو؟ یِمو پٮ۪ٹھ چھِ أسۍ تارٕ بناوان، بجلی تارٕ بناوان۔ پوٗنٛژِم خٲصیت کیٛاہ چھِ یِمن؟ They are sonorous۔ Sonorous means they produce sound۔ یِم چھِ بجنٕچ آواز پٲدٕ کران ییٚلہِ أسۍ یِمن ٹاس دِوان چھِ۔ تۄہہِ آسہِ وٕچھمُت پننِس سکوٗلس منٛز، تَتہِ چھا اَسہِ تھوٚومُت، سکوٗلس منٛز چھا اَسہِ تھٲومٕژ گھنٹی، کَمِچ چھِ اَسہِ تھٲومٕژ؟ سُہ چھا لٔکرِو؟ نہ، لٔکرِو چھُنہٕ سُہ کِہیٖنۍ، بلکہِ سُہ چھُ شِستٕروٗ۔ کیٛاہ چھُ؟ شِستٕروٗ۔ ییٚلہِ أسۍ تَتھ کَنہِ سۭتۍ یا ٹِکرِ سۭتۍ ٹاس دِوان چھِ، تَتھ چھِ بجنٕچ آواز گژھان، یہِ آواز چھِ گوٗنجان سٲرسٕے اَتھ احاطس منٛز چھِ یہِ آواز گوٗنجان۔ اَسہِ چھِ لگان پَے کہِ پیٖریڈ سپدیو۔ اگر تَتھ برعکس أسۍ تھاوہاو کٔنۍ، کَنہِ دِمہاو ٹاس، سُہ بوزِ ہا کانٛہہ کلاس؟ کٕہٕنۍ اُستاد بوزِ ہے نہٕ، کٕہٕنۍ بچہِ بوزِ ہے نہٕ تَمِچ آواز۔ شیٚیِم خٲصیت کیٛاہ چھِ یِمن میٹلن آسان؟ یِم ہسا چھِ گُڈ کنڈکٹٲرٕس آسان، یِم ہسا چھِ اصل پانس منٛز ہیٖٹ پکناون وٲلۍ آسان، بیٚیہِ پانس منٛز بجلی پکناون وٲلۍ آسان۔ لہذا کٔرِتھ لٔجِو تۄہہِ وۄنۍ پَے کہِ میٹلن منٛز کیٛاہ چھِ پکان؟ گرمی۔ لہذا کٔرِتھ ٲسۍزیو نہٕ میٹلن، یِم اگر تِم گرمی منٛز آسن، اگر تِم دامرِس منٛز آسن یا کُنہِ گرم نارس منٛز آسن، تُہۍ ٲسۍزیو نہٕ تِمن پٔتۍ کِنۍ تھپھ دِوان کِہیٖنۍ، تیٚلہِ دَزیو اَتھٕ۔ بیٚیہِ ٲسۍزیو، یِم میٹلز چھِ، یِم ٲسۍزیوکھ نہٕ، اگر تِم بجلی، پاور اگر چلان آسہِ نا یِمو مٔنٛزۍ، تیٚلہِ گژھِ نہٕ تِمن تھپھ کَرٕنۍ کِہیٖنۍ۔ اس لیے أزیُک ٹاپِک سپدیو ییٚتی، باقی گوٚو صُبحس۔ السلام علیکم۔